السلام علیکم۔ شعر چھُ یِتھ کٔنۍ عرض۔ ارشاد کٔرِو۔ ہے یارا، کیٛاہ چھِو وٕچھان؟ ہے یارا، کیٛاہ چھِو وٕچھان؟ أسۍ ہا سٲری وٕچھنے روٗدۍ۔ أکۍ أکۍ تھایمو ژور ژور زنانہٕ، ژٔٹۍتو کتھا باقٕے موٗدۍ۔ واہ واہ، واہ واہ، مُکرر، مُکرر، مُکرر۔ ہے بایا، ول سا برونٛٹھ کُن، اسہِ تھوٚو مُلکس دولے ناکھ۔ اسہِ تھوٚو مُلکس دولے ناکھ۔ 4000 ہیوٚر ہیوٚر تنخواہ یس گوٚو، سُہ چھُ ژھانڈان زنانہٕ بیٛاکھ۔ واہ واہ، واہ واہ، واہ واہ۔ بہت خوب۔ خۄدا صٲبا، کرکھ نا مہربٲنی، سوزکھ نا رۄپیہِ بستا ناگہٲنی، بناوہا ڈل بٔٹھِس پٮ۪ٹھ بنگلہٕ دٲووٗ، ژےٚ کِس تھاوہا بہٕ ختمس کِس برٛارِ کٲنی۔ واہ واہ، واہ واہ، ارشاد، ارشاد، ارشاد۔ وُچھتن آسمان جوٚرمُت چھُ ملکو، رنگ رنگ کٔرہس سامان سنز، زٔمیٖن سۄرٕٹھ زٔمیٖندارو، نان گار بٔسۍتن ہوہس منٛز۔ واہ واہ۔ یِمن روٗز نہٕ جایی۔ گژھن تہِ کوٚت بِچارٕ؟ خۄدا صٲبن اکہِ دۄہ ییٚلہِ تٔمۍ قۄدرت ہٲو، خۄدا صٲبن اکہِ دۄہ ییٚلہِ تٔمۍ قۄدرت ہٲو، شودو دپیوس ترٛٹھ ژھٕن کھرس، کھر ژوٚل یوکُن، ترٛٹھ پیٚیہِ گٲو۔ واہ واہ، واہ واہ۔ یاربل کاکنہِ پانہٕ وٲنۍ سمکھن، اکھ أکِس سۭتۍ مِلوَن چونٛٹھ۔ مسجد منٛزے ناٹہٕ تٔہر آسی، زنان لارٮ۪ن موہنِین برونٛٹھ۔ اچھا، السلام علیکم۔ خان صٲب۔ ؤنِو حظ۔ بڑٕ رُت حظ، بڑٕ رُت۔ مگر وۄنۍ کٔرۍتو پنُن یہِ سٲدرٕ وار کلام عنایت۔ شعر حظ چھُ یِتھ کٔنۍ بیٛاکھ۔ عنایت کٔرِو۔ گرِ دوٗر نیرُن، یہِ تہِ گوٚو سہلٕے۔ گرِ دوٗر نیرُن، یہِ تہِ گوٚو سہلٕے۔ از چھا بایا مرنس تٲر؟ بِلکُل۔ از چھا بایا مرنس تٲر؟ مگر مٲلِس ماجہِ ہُنٛد ہیوٚن چھُم سہلٕے، زنانہِ گژھٮ۪م آسُن خٲر۔ واہ واہ۔ برابر حظ، برابر، برابر۔ اتھ چھُنہٕ کانٛہہ شک۔ ہے، گۄڈٕ وَن تہٕ ژٕ مےٚ اکھ چیٖز۔ ژٕ اندر نٮ۪بر نیروُن چھُکھ، تۄہہِ کیٛازِ چھِ دۄہے آسان یہِ بٲژن دۄن لڑٲے؟ پرٛٮ۪تھ دۄہ شور، پرٛٮ۪تھ دۄہ شور۔ ہے، لڑٲے نسا کُنے پٮ۪ٹھ۔ بہٕ ہسا ووٚتھُس اوترٕ شہر۔ بہٕ ہسا ووٚتھُس شہر۔ شہر ووٚتھُس بہٕ تہٕ اچھا۔ تتہِ چھِ مےٚ ماس۔ بہٕ گوس ماسہِ ہُنٛد۔ بس حضرت، صُبحن ییٚلہِ بہٕ اتہِ درٛاس تہٕ أمۍ دِژ آنچار وٲر۔ ماسہِ؟ آ، دوٚپُن، ہتا یہِ کھار تہٕ لگ یا توٗرۍ گرٕ۔ مےٚ ہسا کٔڑ آنچار وٲر، چھُس بہٕ پکان، بہٕ چھُس لال چوک پکان، مےٚ گٔے کیلہٕ دِلس پٮ۪ٹھ رٕکن۔ اتھ ییٚلہِ چھِ مےٚ بازرٕ آز، حضرت، رٕکن ییٚلہِ مےٚ گٔے، آنچار وٲر آیہِ ہور لاینہٕ، بہٕ چھُس بُرٕ کِنۍ پکان، یہِ آیہِ أمِس زنٛگن۔ بہٕ چھُس وۄتھان تھوٚد، بُرٕ کِنۍ چھِ پٮ۪ٹھ والان لتھ، بہٕ چھُس وسان بیٚیہِ۔ بہٕ چھُس وۄتھان تھوٚد، بُرٕ کِنۍ والان پٮ۪ٹھ لتھ، بہٕ چھُس وسان بیٚیہِ۔ مےٚ دوٚپُس، حضرت، ژےٚ کتھ کٔرٕتھ مےٚ یہِ ہسا لتہٕ بمبٲری؟ دوٚپُن، مےٚ دِ یہِ ہسا کپرٕکۍ پونٛسہٕ۔ اچھا۔ مےٚ دوٚپُس، بہٕ کتہِ اَنَے؟ مےٚ دِ ژٕ گۄڈٕ تھوٚد وۄتھنہٕ، شۄنٛگتھٕے کتہِ اَنَے بہٕ؟ اچھا۔ بس، مےٚ دوٚپ، حضرت، مےٚ دِ وۄنۍ تھوٚد وۄتھنہٕ۔ ییٚلہِ بہٕ ووٚتھُس، یہِ چھُ پرٛاران پونٛسَن، مےٚ کوٚڑ اَکہِ کوچہِ منٛزۍ وُڑو۔ اچھا۔ ووتُس، بہٕ چھُس وۄنۍ تھاڑِ ہوٚتُے، بہٕ ہسا ووتُس گرٕ۔ اہن، ژےٚ تہِ کتہِ آسہِ ہَے پونٛسہٕ؟ ژےٚ تِم کتہِ ٲسِم بھیا، مےٚ نَے کِراے ٲس، بہٕ ہسا ووتُس وۄنۍ کوچو منٛزۍ ووچو منٛزۍ تہٕ ووتُس أکِس جایہِ تہٕ کھوٚتُس ٹرٛکہِ۔ تٔمۍ بِچارن تہِ رٔٹ نہٕ کِراے کِہیٖنۍ تہٕ ووتُس گرٕ مۄخصر۔ گرٕ ہسا ووتُس تہٕ پیٚیہِ گرِ بے عزتی۔ دوٚپُن، ہتا ژےٚ کیٛاہ چھُے پَلوَن کوٚرمُت فانہِ تُرا؟ ژےٚ کیٛاہ نہٕ مان ژٕ، یِم چھِ کٲری کران أزچہِ زنان۔ یِمن ہے چھُ عادت۔ تہٕ فانہِ تُرا، مےٚ دوٚپُس، ہتا یِتھ کٔنۍ ہے گوٚو آنچار ورٲے، وۄنۍ کتہِ تھوٚوُتھ؟ مےٚ دوٚپُس، سُہ آیہِ أکِس بُرٕ کِنِس زنٛگن، کیلہٕ دیوَلس گوٚوے ڈاکھ۔ بہٕ چھُس نا بازرن منٛز چھکان۔ خٲر تہٕ لٲگۍ مےٚ وۄنۍ بدل پَلو۔ دوٚپُن، ہتا پوٚژھ یُن گژھنَے چھُ تہٕ لاگنَے پَلو۔ مےٚ ہسا لٲگۍ نٔوۍ پَلو تہٕ تام دوٚپُن، اَنَکھ نا وانہٕ پٮ۪ٹھ شمع زٕ ترٛےٚ؟ مےٚ دوٚپ، پاور تہِ چھُنہٕ آسٲنی تہٕ وۄنۍ اَن تہٕ شمع زٕ ترٛےٚ۔ بہٕ ہسا ووٚتھُس تہٕ مےٚ دوٚپُس، ہتے شمع تہِ ہاے گژھِ نَے پاورَس برابر درٛوگۍ۔ یوٗت اَسہِ پاور چھُ درٛوگ حظ، تیوٗتاہ چھِ شمع تہِ۔ تیوٗتاہ شمع تہِ درٛوگ حظ۔ تہٕ دوٚپُن، تیٚلہِ کیٛاہ زَن کَرَکھ، اَنہِ گَٹے کھٮ۪موا؟ مےٚ دوٚپُس، ہَتے ناے، بہٕ وٕچھے کٕنہِ پٮ۪ٹھ سُہ کتریوٗ ژونٛگ، أسۍ ٲسۍ زالان پرٛٲنۍ پٲٹھۍ ژونٛگ۔ اچھا۔ بہٕ ہسا کھوٚتُس تہٕ دوٚپُن، سُہ کَتہِ آسہِ؟ مےٚ دوٚپُس، سُہ ہاے چھُ أکِس جایہِ کٕنہِ پٮ۪ٹھ۔ بہٕ ہسا کھوٚتُس تہٕ مےٚ کوٚڑ گاسہٕ تَلہٕ، اَمہِ ژھۄٹہِ تَلہٕ یہِ ژونٛگ، مےٚ یوٚت وۄتھراوُن، اَمہِ منٛز درٛاو جِن۔ اچھا۔ روٚٹُس حظ جِنن، ہے، مےٚ واتی ژےٚ واریاہ کال ژھانڈان، لگ بگ 11 ؤری۔ مےٚ دوٚپُس، ہے، مےٚ تام کیٛاہ چھُ؟ دوٚپُن، ژےٚ تام چھِ کٲم۔ روٚٹنَس ہے کۄژھل۔ کیٛاہ نہ سا، ژےٚ تام چھَم کٲم۔ مےٚ دوٚپُس، کیٛاہ کٲم؟ دوٚپُن، مےٚ لاگ تہٕ کُنہِ جایہِ ڈِلویج پوسٹَس جِنن۔ سُہ تہِ بیکار گوٚمُت بِچار۔ اچھا۔ تہٕ تٔمۍ بوٗزمُت، آز چھِ لاگان ڈِلویج پوسٹَس واریاہَن۔ مےٚ ہسا دیُتُس وعدٕ۔ مےٚ دوٚپُس، ہے، کینٛہہ چھُنہٕ پَرواے، بہٕ لاگَتھ تہٕ مۄخصر تہٕ وولُم ژونٛگ بۄن۔ پٮ۪ٹھٕ چھے ژےٚ زان تہِ ترٛٹھ۔ ہے، زبردست ہسا۔ تہٕ ییٚتٮ۪ن کٲنٛسہِ ہٕنٛز کَتھ کَرِ، تَتہِ نہٕ کَرِ مےٚ رۄپیہِ 1000، مےٚ گٔے زان طوٗفانٕچ۔ تہٕ یہِ ہسا یہِ، بہٕ گوس چوٗکۍ دَرَس تامَتھ نٲلی نال، چوٗکۍ دَرَس تام۔ گوٚو یِمَن بَلایَن سۭتۍ تہِ چھِ ہے، ژٕ کیٛاہ سا رووُے؟ خٲر، وول مےٚ ژونٛگ بۄن، مےٚ لٔگۍ داغ وۄنۍ اَتھ کپرس بیٚیہِ۔ متے ہسا بیٚیہِ زَن۔ کٲشرِ تِلٕکۍ۔ ژانٛگِکۍ اَتھ حظ نا گرد۔ متے ہتا ژےٚ کوٚرُتھ فان، یپٲرۍ صابن تہِ درٛوج، ہُپٲرۍ چھُ یہِ ہسا یہِ، سۄ کیٛاہ تام سُرُف صابن، سۄ تہِ چھِ درٛوج تہٕ بہٕ کتہِ بیٚہمے ژےٚ دۄہے چھلنہِ، مےٚ چھو یِژٕے کٲم۔ خٲر، مےٚ نسا مون، مےٚ دوٚپ، أمۍ ہسا لوگ وۄنۍ انگریزی کرُن۔ کیٛاہ ووٚن نَے؟ انگریزی پٲٹھۍ لٲجِن ژُوٕنۍ۔ مےٚ ما توٚر فِکرِ۔ نہ۔ مےٚ دوٚپُس، ہتاے کٲشِر پٲٹھی ژُو تۄہہِ بیٚیہِ زیادٕ پہن گنٹہٕ۔ مگر ژٕ انگریزی پٲٹھۍ ما، یِم چھِنہ یِتھ کٔنۍ یِم ٹی وی یَس ڈرامہ چھِ آسان، ہُہ تہِ آسان کٲشُر ڈرامہ، لگاوان انگریزی منٛز۔ ہتو نتہٕ چھَنہ خبر تُہۍ چھِو تعلیٖم یافتہٕ۔ تِم کران پتہٕ انگریزی پٲٹھۍ کتھٕ۔ نہ کٲشُر کٔرِو، یِتھَے کٔنۍ لوگ مےٚ تہِ میانہِ خاندارنہِ تھٲومٕژ سۄے نظرہ نا۔ اچھا۔ ہُم ییٚلہِ کٲشرِس ڈراماہس انگریزی یوت کران نٮ۪صٕف، اردو کران نٮ۪صٕف۔ أمۍ تہِ لوگ کرُن۔ أمۍ تہِ لوگ کرُن انگریزی، لٲجِن انگریزی پٲٹھۍ ژُو۔ مےٚ دوٚپ، تۄہہِ کٲشِر پٲٹھۍ ژُو تۄہہِ۔ نہ، کٲشِر پٲٹھۍ ژُو۔ ییٚلہِ نہٕ أمۍ تھپھٕے تُج، مےٚ دوٚپُس، ہتے ژےٚ کَرٕے لوگُے اَتھ کٲشرِس چٲنٛٹِس انگریز پایوَن۔ وَنس نا، مےٚ دوٚپ، ژےٚ کَر لوگُے اَتھ کٲشرِس چٲنٛٹِس انگریز پایوَن؟ بس خٲر، درٛاس سۄ دَزان دَزان۔ بہٕ ہسا کھوٚتُس گاڑِ۔ تہٕ أتھی کھوٚتُس گاڑِ تہٕ ییٚلہِ وۄنۍ گاڑِ درٛاے، بہٕ ہسا بیوٗٹھُس دُسیٖٹلَس۔ اَتھ منٛز ہسا لٔڑکی اَکھ بِہِتھ۔ خٲر، أمِس درٛاے گٲڑۍ، أمِس پیوٚمُت گَرِ بامبُر تہٕ یہِ ہسا أمِس روٗزمٕژ کنٛگَے والنَے مَستَس۔ مَستَس کنٛگَے والنَے۔ وۄنۍ ہسا لٲج أمۍ کنٛگَے والٕنۍ، آز چھُنہٕ سُہ کیٛاہ تام ڈِش بَناوان سۄ چھٔتٕر ہِش۔ ڈِش ہسا مَستَس بَناوان سۄ چھٔتٕر ہِش۔ یہِ ہسا ؤژھ مےٚ، دوٚپُن، بَنٲو تہٕ یَتھ گوٚو حظ مےٚ ٹھیٖک ڈِش، شیٖشہٕ ما چھُس؟ نہ۔ وۄنۍ چھِ پرٛژھان مےٚ، یَتھ گوٚو حظ ٹھیٖک؟ مےٚ دوٚپُس، کیٛاہ؟ دوٚپُن، ڈِش گوٚو حظ ٹھیٖک؟ ژےٚ پٔتمہِ سایڈٕ بِہِتھ۔ یَتھ گوٚو حظ مےٚ ڈِش ٹھیٖک؟ مےٚ دوٚپُس، ڈِش گٔیووُے ٹھیٖک، مگر میٛانٮ۪ن تھٲوتھس نہ ؤسۍ دگ۔ میٛانٮ۪ن تھٲوتھس ؤسۍ دگ۔ بس، لوگ ہسا أمۍ تہِ کیٛاہ تام وَنُن، ہے، تھوڑا ترٛاوُس نٮ۪رَس۔ آ، مےٚ دوٚپُس، کینٛہہ تام بچاو۔ بس حضرت، أمۍ تہِ لوگ وَنُن تہٕ درٛاس بہٕ۔ بہٕ ہسا ووتُس پُلووم۔ پُلووم ہسا چھُس بہٕ تہٕ خٲر، بٕتھِ ہسا چھُ گُجُر اکھ۔ گُجُر چھُ تہٕ أمۍ دیُت اَتھٕ۔ گاڑِ؟ گاڑِ دیُتُن اَتھٕ تہٕ ڈرایور رُکیو۔ اچھا۔ تہٕ یہِ کھوٚت دارِ تل ووت تہٕ یہِ ووٚتھُس کنڈکٹر، دوٚپنس، ہے خانہ، یہِ ہسا یہِ لوڈ چھُ یا کینٛہہ؟ تٔمِس خبر أمِس چھُ کیٛاہ تام بۄہرِ۔ دوٚپنس، لوڈ چھُ یا کینٛہہ؟ بہٕ ووٚتھسس پٔتۍ کِنۍ، مےٚ دوٚپُس، ہے، أمِس چھُنہٕ لوڈ کینٛہہ، أمۍ کوٚر وُنۍ آبدس۔ أمِس چھُنہٕ لوڈ کینٛہہ، أمۍ کوٚر آبدس وُنۍ۔